بسم اللہ الرحمن الرحیم۔ شیٚیِمہِ دۄہ ٹاٹھیو بچو، أسۍ ٲسۍ فیاض تلگٲمی صٲبٕنۍ نظم پران پننہِ کٲشرِ کِتابہِ منٛز، یۄس تِمو شُرٮ۪ن باپتھ لیٖچھمٕژ چھِ، ییٚمیُک عنوان چھُ شُرۍ۔ آز چھِ اتھ کینٛہہ سوالات لیٖکھِتھ تہٕ أسۍ کرو کوٗشِش یِہِنٛدۍ جوابات لیکھنس۔ ؤلِو أسۍ وٕچھو یِم سوالات کیٛاہ چھِ۔ جواب لیٖکھِو۔ گۄڈٕنیُک سوال چھُ، شُرۍ کیٛازِ چھِ وَنان أسۍ چھِ پگہٕکۍ خاندار؟ أسۍ لیکھو اتھ جواب، شُرۍ گژھن بالغ تہٕ بنن خاندار، لہذا چھِ شُرۍ وَنان أسۍ چھِ پگہٕکۍ خاندار۔ دوٚیِم سوال چھُ، شُرٮ۪ن کۄسہٕ کۄسہٕ کٲم کرنُک ارادٕ چھُ؟ یِتھ پٲٹھۍ اَسہِ پوٚر پننہِ کِتابہِ منٛز، أسۍ لیکھو جواب، شُرٮ۪ن چھُ پَزر وَننُک، ادب ہیٚچھنُک تہٕ علم پرنُک ارادٕ۔ ترٛیٚیِم سوال چھُ، علم پٔرِتھ کٔمِس یِن شُرۍ بکار؟ اَمیُک جواب چھُ، علم پٔرِتھ یِن شُرۍ لُکن بکار۔ ٹاٹھیو بچو، یِم سوالات لیکھِو پننہِ کاپی اندر تہٕ بیٚیہِ کٔرِو یِم یاد۔ پننہِ صحتُک تھٲیِو خیال۔ ٲسِن اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا حافظ۔